دوستو، بہٕ کیٛازِ آوُس لایِو؟ لایِو یِنُک مقصد چھُ یِہوٚے کہِ دوستو، تۄہہِ آسیو پتہ طالب حسین یُس ڈسٹرکٹ کپواریُک اوس روزن وول، ڈسٹرکٹ کپوٲرِس منٛز چھِ اکھ جاے آوُرا۔ دوستو، یہِ چھِ سینہٕ پٮ۪ٹھ تقریباً 15 کِلوٗمیٖٹر دوٗر۔ تۄہہِ آسیو پتہ 15 فیبروری گٔیے طالب حسین مِسِنگ، یعنی 15 فیبروری، آز یعنی 8 مارچ، آز صُبحٲے تقریباً آیہِ 11 بجے اپڈیٹ کہِ تٔمۍ سٕنٛز باڈی آیہِ لبنہٕ، یعنی تٔمۍ سٕنٛز باڈی آیہِ لبنہٕ أکِس جنگلس منٛز۔ تَتہِ آوُرا چھُ اکھ جنگل، تَتہِ چھِ زیادٕ جنگل علاقے۔ تَتہِ آو تٔمۍ سٕنٛز باڈی لبنہٕ، یعنی دۄبس منٛز اوس کٔمۍ تام ترٛوومُت طالب، سُہ آو مٲرِتھ۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ نہ، پُلیٖس وغیرہ تِم ٲسۍ تَنہٕ پٮ۪ٹھ گاران، یعنی تِمو کٔرٕکھ پنٕنۍ کِنۍ واریاہ کوٗشِش۔ تِم ٲسۍ گاران، یعنی پرٛٮ۪تھ کُنہِ جایہِ ٲسۍ تِم گاران، راتھ دۄہَس ٲسۍ گاران، مگر آز آسیو تۄہہِ پتہ تٔمۍ سٕنٛز باڈی آیہِ لبنہٕ أکِس دۄبَس منٛز، اوسُکھ جنگلَس منٛز ترٛوومُت کٔمۍ تام مٲرِتھ۔ اَتھ رِلیٹِڈ یُس SSP Kupwara چھُ دوستو، تٔمۍ کیٛاہ ووٚن اَتھ بارَس منٛز، تۄہہِ آسیو تہِ پتہ، یعنی پرٛٮ۪س کانفرنس کٔر تٔمۍ۔ تٔمۍ ووٚن کہِ یُس طالب حسین، یہِ چھِ، تَتھ منٛز چھِ یِمَے زٕ نفر اٮ۪رٮ۪سٹ کَرٕنۍ، یعنی اَکھ زٔنۍ بیٚیہِ تٔمۍ سُنٛد اَکھ لٔڑکہٕ، یُس صرف 19 وُہُر چھُ سُہ لٔڑکہٕ، یعنی دوستو، می یوت چھُ سُہ لٔڑکہٕ تہِ۔ اَتھ سلسلس منٛز چھِ فی الحال زٕ آمٕتۍ اٮ۪رٮ۪سٹ کرنہٕ، یعنی کپوارہ SSP یُس چھُ، تٔمۍ ووٚن کہِ طالب حسین سٕنٛدِس بارس منٛز چھِ اَسہِ زٕ نفر فی الحال آمٕتۍ اٮ۪رٮ۪سٹ کرنہٕ۔ فی الحال چھِ اَتھ بارس منٛز پوٗچھ تاچھ جٲری۔ دوستو، مگر یہِ کُس اِنسٲنیت گٔے؟ یعنی 9 وُہُر لٔڑکہٕ، یہِ اوس واریاہ لۄکُٹ، 9 وُہُر کیٛاہ گوٚو؟ واریاہ لۄکُٹ۔ دوستو، واللہ چھِ خبر کیٛاہ گژھان، یعنی یہِ چھِ سانہِ پٮ۪ٹھ کمٕے روزان دوٗر۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، آز برونٛٹھ تقریباً ؤری گوٚو یِتھے پٲٹھی اکھ واقعہ اَتی گُلگامسٕے منٛز، سُہ تہِ چھُ آوُرسٕے منٛز۔ تَتہِ تہِ اوس اکھ لٔڑکہٕ، سُہ تہِ گٔیے مِسِنگ، پتہٕ آیہِ تٔمۍ سٕنٛز باڈی یِتھے پٲٹھی لبنہٕ۔ دوستو، یہِ کُس اِنسٲنیت چھِ؟ تُہۍ ؤنِو، یہِ کُس اِنسٲنیت چھِ؟ یہِ کانٛہہ شرارت اگر آسہِ، گۄڈٕنٮ۪تھ وٕچھِو تُہۍ لۄکٹِس شُرِس سۭتۍ کُس دُشمنی آسہِ کٲنٛسہِ۔ 9 وُہُر لٔڑکہٕ، واریاہ لۄکُٹ، أمِس سۭتۍ کیٛاہ دُشمنی آسہِ کٲنٛسہِ؟ اگر آسہِ تہِ گرِکٮ۪ن سۭتۍ کانٛہہ دُشمنی، پتہٕ پھٔہلاوان یہِ، کڑان لۄکٹِس شُرِس پٮ۪ٹھ، یعنی خبر کیٛاہ چھِ واللہ گژھان۔ یعنی اِنسٲنیت چھِ مۄکلیمٕژ۔ یَتھ کشمیٖرَس منٛز ٲسۍ وَنان ساروی کھۄتہٕ، ییٚتہِ ٲسۍ وَنان اِنسٲنیت چھِ کشمیٖرسٕے منٛز زیادٕ۔ بیٚیہِ ٲسۍ وَنان کشمیٖرَس منٛز چھِ ساروی کھۄتہٕ بیسٹ پٕلیس کشمیٖر یِوان ماننہٕ۔ یعنی ییٚتہِ گژھِ نہٕ زٕہٕنۍ، أسۍ آز برونٛٹھ اگر تُہۍ 2 ؤری وٕچھو، ییٚتہِ اوس نہٕ زٕہٕنۍ یُتھ حٲدثہٕ اگر گژھِ ہے تہٕ لُکھ ٲسۍ یَتھ، لرزٕ اوس لُکَن اَژان۔ آز چھِ دوستو تُہۍ ٲسِو وٕچھان، رٮ۪تَس منٛز چھِ یِتھۍ تقریباً زٕ زٕ ژور ژور واقعہ گژھان یِتھۍ پیش یِوان سانہِ کٔشیٖرِ منٛز۔ واللہ چھِ خبر کیٛاہ گژھان۔ یعنی پُلیٖس، آرمی، CRPF، تِم ٲسۍ گاران جنگلو مٔنٛزۍ تام، یہِ گورُکھ تِمو اوترٕ پٮ۪ٹھ۔ مگر یُس پُلیٖس، وٕنکیٚنَس آیہِ اَکھ اِنفارمیشَن صُبحٲے 11 بجے، یُس SSP Kupwara چھُ، تٔمۍ ووٚن کہِ أمۍ سٕنٛز باڈی کٔر اَسہِ رِکَوَر، سُہ اوس أکِس دۄبَس منٛز ترٛوومُت کٔمۍ تام مٲرِتھ جنگلَس منٛز۔ یعنی یہِ گٔے زیادَے حد، یعنی یہِ گٔے زیادَے درندگی۔ یعنی اگر کانٛہہ، گۄڈٕنٮ۪تھ اگر کانٛہہ، کیٛاہ وَنہٕ بہٕ یار، اَتہِ چھِنہٕ واللہ الفاظے کھسان یار۔ تٔمِس کٔہۍ آسہِ وَندٕ آمُت یہِ لۄکُٹ شُر، یعنی واریاہ لۄکُٹ اوس یہِ، تٔمِس کٔہۍ آسہِ وَندٕ آمُت؟ یُس شُر آسہِ کھُنہِ منٛز رَٹُن، تیُتھ شُر چھُ اَسہِ کھُنہِ منٛز رَٹان، پَتہٕ گِنٛدان تٔمِس ٹاٹھیار سۭتۍ۔ سُے شُر مورُکھ یِمو دَرِندو، یعنی تٔمِس آسہِ نہٕ اَکھ رَژھ تہِ آمُت آر کِہیٖنۍ۔ ٲخِر تٔمۍ کیٛازِ کوٚر یہِ؟ یِتھۍ واقعہ چھِ سٲنِس سماجَس منٛز آز واریاہ سَپدان۔ تُہۍ ٲسِو وٕچھان آز کۭژاہ چھِ اِنسٲنیت ختم گٔمٕژ، یعنی کیٛاہ وَنہٕ بہٕ واللہ، یوٗت وَدُن چھُ یِوان، یعنی بہٕ لوٚگُس واللہ ٲدۍ واریاہَس کالَس برٛسنہِ۔ مےٚ گوٚو خبر کیٛاہ ییٚلہِ مےٚ بوٗز طالب حسین سٕنٛدِس بارَس منٛز۔ تۄہہِ آسیو پَتہ، 15 فیبروری گٔیے سُہ مِسِنٛگ، 5 دۄہَن اوسُکھ سُہ تھوٚومُت خبر کَتہِ یِمو دۄبَس منٛز دۄبرٲیِتھ۔ فی الحال چھِ اَتھ پٮ۪ٹھ وٕنہِ تہِ اِنویسٹِگیشَن چَلان، یعنی کپوارہ پُلیٖس چھِ وٕنہِ اَتھ پٮ۪ٹھ اِنویسٹِگیشَن کَران۔ ییٚلہِ کانٛہہ اَپڈیٹ یی، سُہ تہِ واتناو بہٕ ساروٕے برونٛٹھ توٚت تام۔ مگر بیٚیہِ کٔرۍزیو خۄدایَس کُن دُعا تہِ، خۄدا کَرِ أمِس جنت الفردوس عطا، بیٚیہِ أمۍ سٕنٛدۍ گَرِکۍ، تِمَن کَرِ صبر عطا، کیٛازِکہِ اَکھ یہِ درد زانہِ سُے، نِمَن اَکھ گُلاب، اَکھ لۄکُٹ شُر گژھِ تِہنٛدِ گَرٕ نِش جُدا۔ دوستو، تُہۍ وٕچھِو، گَرِ چھِ آسان کانٛہہ لۄکُٹ شُر، لۄکُٹ شُر چھُ آسان، پَتہٕ چھِ آسان تٔمِس سۭتۍ أسۍ گِنٛدان، پَتہٕ چھِ معموٗلی سُہ گژھان مامہٕ سُنٛد، یا چھِ گژھان بیٚیہِ کُنہِ جایہِ راتَس۔ اَسہِ کیٛاہ چھِ تَتھ راتَس گژھان؟ خبر کیٛاہ، واللہ چھِ خبر کیٛاہ گژھان۔ اَسہِ چھِ وَنان، اَسہِ کر یی یہِ بوے واپَس، یا کانٛہہ تہِ شُر آسہِ، یہِ کر یی واپَس۔ یعنی یِمَن گوٚو یہِ جُدا، أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن کیٛاہ آسہِ گژھان وٕنکیٚنَس؟ یعنی یہِ گٔے زیادَے درندگی، یِمو کوٚرُکھ زیادَے حد پار۔ یعنی بہٕ یِمو نہٕ لایِو کِہیٖنۍ، واللہ گوس بہٕ مجبوٗر۔ یعنی مےٚ چھِ وٕنکیٚنَس خبر کیٛاہ گژھان۔ یِم چھِ سانہِ پٮ۪ٹھ تقریٖباً واریاہ کم دوٗر روزان، تقریٖباً 15 کِلوٗمیٖٹر چھِ یِم سانہِ پٮ۪ٹھ دوٗر روزان۔ یِتھے پٲٹھۍ گٔے آز برونٛٹھ ؤری تہِ اَکھ واقعہ اَتی گُلگامسٕے منٛز، آوُرا گُلگام چھِ اَکھ جاے اَتی، تَتہِ تہِ سَپدیو اَکھ واقعہ یِتھے پٲٹھۍ، اَکھ لٔڑکہٕ، تٔمِس سۭتۍ تہِ گوٚو یی، سُہ تہِ گوٚو مِسِنٛگ۔ پَتہٕ لٔج نہٕ تٔمۍ سٕنٛدِس بارَس منٛز کانٛہہ پَتہٕے تہٕ پَتہٕ درٛاے تٔمۍ سٕنٛز باڈی آیہِ تَتی لَبنہٕ أکِس جایہِ۔ دوستو، واللہ کیٛاہ وَنہٕ بہٕ، تُہی ؤنِو، یہِ اِنسٲنیت چھِ آسان کانٛہہ چیٖز؟ پَتہٕ لۄکٹِس شُرِس پٮ۪ٹھ، یعنی اَسہِ چھِ کھۄژان، ییٚلہِ کٲنٛسہِ لۄکٹِس شُرِس چھِ گَرِ آسہِ کانٛہہ لۄکُٹ شُر، پَتہٕ چھِ تٔمِس ٹاپھ ترٛاوان، پَتہٕ چھِ خبر کیٛاہ گژھان۔ پَشتاوان اِنسان، مےٚ کیٛازِ ترٛوو أمِس ٹاپ، یعنی مےٚ کیٛازِ لوگ، خبر کیٛاہ چھُ گژھان۔ پَتہٕ چھِ پھیران اَندَر کِنۍ تَشُن وۄتھان دِلَس، اَسہِ کیٛازِ ترٛوو أمِس ٹاپ۔ مگر یہِ اوس واریاہ لۄکُٹ، یعنی یِمو مورُکھ یہِ یار، یِمَن آو نہٕ یہِ آر اَکہِ پھِرِ کِہیٖنۍ۔ یہِ چھُ اوسمُت صرف 19 وُہُر لٔڑکہٕ، یعنی SSP کۄپوارَن ووٚن، یُس یہِ لٔڑکہٕ چھُ، ییٚمۍ یہِ مورمُت چھُ، بیٚیہِ یہِ زٔنۍ یِم آے ایریسٹ کرنہٕ۔ یہِ لٔڑکہٕ چھُ اوسمُت صرف 19 وُہُر، یعنی واریاہ لۄکُٹ۔ أمۍ کٔہۍ تُل یہِ درندگی حرکت، کٔہۍ کوٚر أمۍ؟ یعنی أمِس آو نہٕ اَکہِ پھِرِ تہِ آر، أمِس آو نہٕ اَکہِ پھِرِ آر، یعنی یہِ چھُ لۄکُٹ، أمۍ یہِ کٔہۍ مارُن اَسہِ؟ یعنی أمۍ سٕنٛز کیٛاہ غلطی ٲس؟ تُہۍ ؤنِو وۄنۍ، أمۍ سٕنٛز کیٛاہ غلطی ٲس؟ باقی دوستو، وۄنۍ کیٛاہ وَنہٕ بہٕ اَتھ بارَس منٛز؟ واللہ چھِ خبر کیٛاہ گژھان۔ وۄنۍ کٔرۍزیو خۄدایَس کُن، خۄدا کَرِ أمِس جنت الفردوس عطا، بیٚیہِ کٔرِنۍ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن صبر عطا۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔